مگر أزیُک یہِ سوشل میٖڈیا چھُ، یہِ سوشل میٖڈیا یُس واریاہ خٲر ہٮ۪تھ آو، مگر تتھ خٲرس سۭتۍ اوٚن أمۍ شرُک اکھ بوٚڑ بہلول۔ اور بدقسمتی چھِ کہِ اسہِ تھوو پننِس جوانس خٲطرٕ سوشل میٖڈیاہٕچ دسترس بڑٕ آسان۔ نتیٖجتاً أمۍ تھٲو نہٕ اتٮ۪تھ کانٛہہ تہِ تمیٖز۔ أمۍ روٚٹا جاوید گامدیَس نِش، أمۍ روٚٹا علی مرزاہس نِش، أمۍ روٚٹا کٲنٛسہِ بیٚیِس دجالس نِش۔ اَمِچ چھَنہٕ کانٛہہ تہِ قٲدو بند۔ نتیٖجتاً چھِ اَسہِ یِم تکلیٖف دہ یِم معاملات واریاہن جاین یِوان لبنہٕ کہِ واریاہ چھِ اہل الحدیث جوان، یِم فکرِ گامدیَس منٛز یا یِم مرزٲیی فکرِ منٛز یا یِم اَمہِ قٕسمٕکۍ۔ مےٚ چھِ راتھ اکھ نوجوان کلپ سوزان، دپان تتھ منٛز چھُ سُہ قرآن شریف برونٛٹھ کَنہِ تھٲوِتھ سوشل میٖڈیاہس پٮ۪ٹھ، یا ایھا الذین آمنوا کتب علیکم الصیام تشریح کران، اور أتھۍ منٛز چھُ ونان ایام معدودات۔ اللہ تعالیٰ چھِ رمضانٕکۍ کینٛہہ دۄہ، رمضانُک رٮ۪تھ نہٕ کینٛہہ، بلکہِ زٕ ژور پانٛژھ دۄہ چھِ اللہ تعالیٰ روزٕ کَرِمٕژ فرض۔ کیٛازِ اللہ تعالیٰ چھُ فرمان، یرید اللہ بکم الیسر ولا یرید بکم العسر۔ رٮ۪تھ چھُ مشقت تہٕ آسٲنی چھِ زٕ ژور دۄہ روزٕ تھاونہِ۔ کم کم دجال متے یتھ قومس، کمو کمو روٚٹ یہِ ممبر و محراب۔ لہذا یِتھٮ۪ن حالاتن منٛز چھِ یِمن علماء موثوق، یِمن علماء موثوقینن برونٛٹھ کَنہِ بیٚہنٕچ ضروٗرت اور یِم مراکز ترتیب تہٕ تعمیٖر کرنٕچ ضروٗرت، یِمن متعلق رسول اکرم صلی اللہ علیہ وسلم فرموو، یحمل هذا العلم من كل خلف عدول، ينفون عنه تحريف الغالين وانتحال المبطلين وتأويل الجاهلين۔ فرمان چھِ، ییٚمہِ اُمتٕکۍ یِم مستند عٲلِم آسن، موثوق عٲلِم آسن، عادل عٲلِم آسن، ثقہ تہٕ بھروسہٕ مند آسن، تِمنٕے نِش یی علم حٲصِل کرنہٕ، تِکیازِ تِمے چھِ یِمن دجالن ہٕنٛزِ دجٲلی، یِمن فریب کارن ہٕنٛزِ فریب کٲری اور یِمن جٲہلن ہٕنٛدۍ یِم باطل تأویلات، یِہُنٛد پردٕ چاک کرن وٲلۍ چھِ یِمے علماء موثوق۔ بہٕ وَنہٕ تۄہہِ، أسۍ گٔے دمام، سابق صدر محترم غلام محمد بٹ صٲب، مفتی محمد یعقوب بابا صٲب، تَتہِ ٲس اکھ مسجد اکھ، سۄ ٲس تیٖژاہ بٔڑ کہِ تَتھ اوس قٲلیٖن بغٲر یہِ حظ یہِ بیٚیہِ کُنہِ مِلاوٹ یا بیٛاکھ قٲلیٖن ایڈ کرنہٕ، اَکوے قٲلیٖن اوس آمُت بناونہٕ، 7 ملین ریال ٲسۍ تَتھ خرٕچ آمٕتۍ۔ کوٗتاہ؟ تۄہہِ تَریو فِکرِ بس مسجد کۭژاہ بٔڑ آسہِ ہا۔ اَسہِ لوٚگ واریاہ ٹایم تَتھ منٛز یہِ حظ یہِ دٲخل گژھنَس، تَتھ سٲرسٕے پھیرنَس۔ اَمہِ پَتہٕ ووٚن اَسہِ أمِس ذِمہٕ دارَس، ییٚتہِ کُس حظ پَرَن خطبہٕ؟ دوٚپُن، ییٚتہِ نَے چھُنہٕ جُمعہٕے۔ تۄہہِ آوا سمجھ؟ ییٚتہِ نَے چھُنہٕ جُمعہٕے۔ مےٚ دوٚپُس، کیٛازِ چھُنہٕ جُمعہ؟ دوٚپُن، وُنہِ چھُنہٕ مفتی اعظمن اجازت دیُتمُت۔ ییٚلہِ مفتی اعظم دی اجازت، اَدٕ کرو أسۍ۔ أسۍ چھِ ٹیٖن شیڈ آسان وُنہِ بناونَے، جُمعہ چھُ گژھان شروع۔ بیٛاکھ مسجد چھِ آسان 1 کِلوٗمیٖٹر دوٗر، أسۍ چھِ کران جُمعہ شروع۔ اور اَسہِ چھا مقصد اَتٮ۪تھ دیٖن؟ بہٕ کرٕ نہٕ نیتس پٮ۪ٹھ شک کینٛہہ، مگر تجربٲتی طور گوٚو اَسہِ یہِ ثٲبت۔ یا چھِ آسان حمٲمۍ سُنٛد، حمام چہِ ہارٕ، حمٲمۍ سُنٛد تنخواہ تہٕ امام صٲبُن تنخواہ حٲصِل کرنہٕ خٲطرٕ چھِ مجبوٗرن یِم سٲری کران جُمعہ شروع۔ یہِ چھُنہٕ اسلامُک مقصد۔ أسۍ چھِ ونان جامع مسجد۔ جامع مسجد گٔے ییٚلہِ اَتہِ بٔڑ مسجد آسہِ، تَمہِ أنٛدۍ پٔکۍ یِم لۄکچہِ پانٛژھ 10 مسجد آسن، تِم گژھن جُمعہ بنٛد کرٕنۍ، تِم گژھن یِنۍ بجہِ مسجد منٛز۔ اَمہِ سۭتۍ چھِ جُمعٕچ شان، اَمہِ سۭتۍ چھِ جُمعٕچ تعظیٖم، اور یہِ چھُ شرعی مقصد۔ مگر أسۍ کیٛاہ چھِ کران؟ أسۍ چھِ پتہٕ خۄد غرض بنان، أسۍ چھِ پتہٕ خۄد غرض بنان۔ أسۍ چھِ دپان، نہ حظ، وۄنۍ کیٛاہ مےٚ حظ؟ کووِڈس منٛز میوٗل کینٛژن اجازت، أسۍ حظ پرو نٮ۪ماز، کیٛازِ ڈسٹینس باقٕے چیٖز، اور تَمہِ پتہٕ مونُکھ، کیٛازِ تِمن ییٚلہِ وٕچھ رۄپیہِ 10 10 یِوان مسجدِ، تِمو مونُے نہٕ واریاہو، دوٚپُن، نہ حظ، أسۍ کرو نہٕ بنٛد۔ مگر واریاہ چھِ الحمدللہ تِم مُخلص، تِمو دوٚپ، دوٚپُن، نہ حظ، یہِ چھُ شریعت کیو مقاصدو خلاف، أسۍ گژھو بجہِ مٔشیٖدٕے۔ تہٕ بہٕ کرٕ یِمے گُزٲرِش، یِم بُنیاد وٕچھِو تُہۍ، الحمدللہ تُہۍ چھِو رٕتۍ، اور تۄہہِ نِش چھِ یِتھٮ۪ن علماء کرامن ہٕنٛز اکھ بٔڑ ٹیٖم، اَسہِ چھِ مُخلصیٖن، یِم قائدیٖنن ہٕنٛز اکھ بٔڑ جماعت، اور یِمن تۄہہِ پتہٕ کنس چھِ اکھ عظیٖم، یہِ حظ یہِ کارکُنن ہٕنٛز اکھ ٹیٖم اکھ، طالب علمن ہٕنٛز اکھ ٹیٖم اکھ۔ أسۍ کرو یِہوٚے گُزٲرِش کہِ علم ہیٚچھِو اور علم کیو تقاضو مُطٲبِق کٔرِو عمل، تِکیٛازِ ییٚتٮ۪تھ علم آسہِ، تَتٮ۪تھ آسہِ نہٕ شرک، ییٚتٮ۪تھ علم آسہِ، تَتٮ۪تھ آسہِ نہٕ بدعت، ییٚتٮ۪تھ علم آسہِ، تَتٮ۪تھ آسہِ نہٕ توہم پرستی، ییٚتٮ۪تھ علم آسہِ، تَتٮ۪تھ آسہِ نہٕ لڑٲے جھگڑٕ، ییٚتٮ۪تھ علم آسہِ، تَتٮ۪تھ آسہِ نہٕ زِٹھٮ۪ن ہٕنٛز بے عزتی گژھان، لۄکٹٮ۪ن ہٕنٛز یہِ حظ یہِ بے قدری گژھان۔ ییٚتٮ۪تھ علم آسہِ، تَتہِ آسہِ والدین ہٕنٛز اطاعت۔ ییٚتٮ۪تھ علم آسہِ، تَتہِ آسہِ حق و باطلس پہچان تہٕ تمیٖز۔ ییٚتٮ۪تھ علم آسہِ، تَتہِ آسہِ حلال و حرامُک تمیٖز یِوان کرنہٕ۔ مگر ییٚلہِ نہٕ علم آسہِ، تیٚلہِ چھُ فتنہٕ تہِ، تیٚلہِ چھِ لڑٲے تہِ، تیٚلہِ چھُ جھگڑٕ تہِ۔ مرکز تربیت المعلمین والدعات، یہِ چھُ اکھ بوٚڑ قدم۔ یہِ چھُ اکھ روشن قدم، یہِ گژھِ یُن تُلنہٕ اکہِ نظمہِ تحت، اکہِ ڈسپلن تحت، مگر متعلقہ فورمن منٛز گژھِ رجسٹریشن باضٲبطہٕ یتھ تہِ تہٕ سارنٕے ادارن گژھٕنۍ، اور یہِ گژھِ أکِس نظمس، أکِس ڈسپلنس تحت پکُن۔ اللہ تعالیٰ کٔرِنو تۄہہِ تہِ دُنیا آباد، رب العالمین کٔرِن اسہِ تہِ دُنیا آباد، سون عقبہ تہِ کٔرِن اللہ تعالیٰ آباد۔ اور بہٕ چھُس تِمن بُزرگن خٲطرٕ وٕنکیٚنس دعا کران، یِمو بُزرگو یہِ جماعت یتھ نہجس، یتھ ڈگرس تام چھِ واتنٲومٕژ، مگر آز چھِ قبرن منٛز ڈاپھ ترٲوِتھ۔ الہ العالمین کٔرِن تِمن مرحوٗمو مغفوٗر، رب العالمین کٔرِن تِمن کروٹھ کروٹھ جنت نصیٖب، خواہ تِم ضلع اسلام آبادٕکۍ چھِ یا پوٗرٕ جموں کشمیٖرٕکۍ چھِ، یِمو دعوت و تعلیٖم و تربیت یہِ قندیٖل ییٚتہِ روشن کٔر۔ اللہ تعالیٰ کٔرِن تِہنٛز قبرٕ پُرنوٗر۔ اور یِم وٕنکیٚنس زِندٕ چھِ اور یِم محنت چھِ کران، چاہے تِم سٲنۍ علماء چھِ، سٲنۍ خطبا چھِ، سٲنۍ زعما چھِ، سٲنۍ کارکُن چھِ، رب العالمین کٔرِن تِمن استقامت عطا، صحت و عافیت کٔرِکھ عطا، پرٛٮ۪تھ شر نِش دِنکھ اللہ سبحانہ و تعالیٰ نجات۔ السلام عليكم ورحمة الله وبركاته. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وعلى آله وصحبه أجمعين، وبعد. قال الله تبارك وتعالى في محكم التنزيل بعد أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. شهد الله أنه لا إله إلا هو والملائكة وأولو العلم قائما بالقسط. وقال عز من قائل: قل هل يستوي الذين يعلمون والذين لا يعلمون. وقال عز من قائل: فلولا نفر من كل فرقة منهم طائفة ليتفقهوا في الدين ولينذروا قومهم إذا رجعوا إليهم لعلهم يحذرون. وقال النبي صلى الله عليه وسلم: نضر الله امرأ سمع مقالتي فحفظها فوعاها فأداها كما سمعها. اللهم علمنا ما جهلنا وانفعنا بما علمتنا. ربنا زدنا علما. اللهم آت نفوسنا تقواها وزكها أنت خير من زكاها أنت وليها ومولاها. اللهم آمين يا رب العالمين. محترم زعماء جمعیت اہل حدیث ضلع اسلام آباد و زعماء جمعیت اہل حدیث تحصیل اسلام آباد، سٲنۍ معزز مکرم اساتذہ کرام، سامعین عظام، خواتین اسلام، جمعیت اہل حدیثس خٲطرٕ عموماً اور جمعیت اہل حدیث اسلام آبادس خٲطرٕ خصوصاً یہِ انتہٲئی اہمیتٕچ حامل، فرحت بخش تقریب سنگ بنیاد مرکز تربیت المعلمین والدعاة۔ یہِ چھِ اللہ سبحانہ و تعالیٰ سُنٛد انتہٲئی عظیٖم احسان کہِ یِم علمی ادارٕ چھِ سانہِ قوم و ملتٕکۍ باغیرت افراد پنُن مال، پنُن وقت، پنُن تجربہٕ صرف کٔرِتھ قوم و ملتس خٲطرٕ وقف کرنٕچ کوٗشِش کران۔ بہٕ چھُس ضلعس تہِ، تحصیلس تہِ، ییٚتہِ کٮ۪ن حلقہٕ جاتن تہِ یتھ عظیٖم تقریٖب پٮ۪ٹھ مبارکباد پیش کران اور اللہ تعالیٰ ہس دعا کران کہِ رب کریٖم یِمن عظیٖم مقاصدن خٲطرٕ ییٚمہِ مرکزٕچ آز سنگِ بنیاد گرچہ عملی طور چھُ یہِ ادارٕ واریاہو ؤریو پٮ۪ٹھ یتھ اسلام آبادس منٛز توحید و سنتُک نوٗر اور عربی زبٲنہِ ہُنٛد یہِ حظ یہِ ترویج کران، اور آز چھِ عملی طور اتھ سنگ بنیاد یِوان تراونہٕ۔ ژور منزل عمارت، یُس اکھ کمپلیکس مےٚ وُچھ فوٹو۔ تہٕ بہرحال، یہِ آسہِ دعوت و کتاب و سنت اور تعلیم لغت عربیہ۔ تہٕ ییٚتہِ کٮ۪ن جوانن، ییٚتہِ چٮ۪ن بچین ہٕنٛز رٕژ تربیت کرنہٕ خٲطرٕ اکھ اسلٲمی قلعہٕ۔ تُہۍ چھِو یاد تھاوان کہِ أسۍ چھِ جغرافیائی طور تتھ خطہ ارضیس منٛز، ییٚتہِ نہٕ سرکٲری طور دینی امورن ہٕنٛز انجام دہی یا تِہنٛز سرپرستی چھےٚ حٲصِل، بلکہِ چھِ سختی۔ اللہ تعالیٰ کٔرِنۍ یِم سارے سختی دوٗر۔ ییٚتٮ۪تھ چھِ قوم و ملت کٮ۪ن باغٲرت افرادن برونٛٹھ یِنٕچ ضروٗرت اور دیٖنی تنظیٖمن، بالخصوٗص جمعیت اہل حدیث یِژھ جماعت، یِمن نِش صحیح عقیٖدٕ، صحیح منہج، صحیح دیٖن، صحیح تعلیٖم، صحیح تربیت اور مساجدن ہٕنٛز شکلہِ منٛز یِم مضبوٗط اسلٲمی قلعہٕ اور یِم علماء ربانیین، یِم ییٚتٮ۪تھ ماہر اساتذہ کرام چھِ، یِہٕنٛز شکلہِ منٛز اکھ گراں قدر ٹیٖم موجوٗد چھُ۔ بہٕ چھُس فخریہ یہِ کتھ ونان اور اتھ منٛز چھُنہٕ مےٚ تردیدُک کٕہٕنۍ تہِ خوف کہِ ریاست جموں کشمیرس منٛز چھِ جمعیت اہل حدیث جموں کشمیر وٲحد سۄ جماعت یِمن نِش افرٲدی قوت تہِ چھُ، علماہن ہٕنٛز وٲفر تعداد تہِ چھُ، علمی موادٕچ بہتات تہِ چھِ، مساجدن ہُنٛد مضبوٗط نیٹ ورک تہِ چھُ، سیلبس تہٕ منہجُک اکھ مضبوٗط سلسلہٕ تہِ چھُ، اور پانہٕ وٲنۍ ماے محبت امہِ منہج خٲطرٕ کٲم کرنُک اکھ جذبہٕ تہِ چھُ موجوٗد۔ یِہوٚے وجہ چھُ کہِ سٲنۍ یِم ادارٕ، سانہِ یِم مسجد چھِ، الحمدللہ، بین عشیۃ و ضحاہا، راتس دۄہس، رٮ۪تن، 6 رٮ۪تن، ؤریس منٛز چھِ الحمدللہ یِم عظیٖم پروجیکٹ پایہِ تکمیٖلس واتان۔ تِکیازِ ییٚتہِ چھِ قوم و ملت کٮ۪ن صاحب ثروتن تہٕ اہل علمن ہُنٛد تعلق براہ راست حضرات صحابہ کرامن سۭتۍ، تِہُنٛد منہج، تِہٕنٛز تعلیٖم، تِہُنٛد جذبہ ایثار، تِہُنٛد جذبہ انفاق، یِم سٲری چیٖز ییٚمہِ ساتہٕ سٲنۍ علماء کرام سٲنِس عوامس چھِ باوان، اور الحمدللہ اتہِ چھِ ایٖمانٕچ سۄ عظمت، اتہِ چھِ سۄ ایٖمانٕچ عظمت کہِ أزکٮ۪ن دۄہن منٛز تہِ چھِ لوٗکھ پننہِ مالُک اکثر حصہٕ، نصف حصہٕ، 1/3 حصہٕ، اور زکوٰۃ گٔے 2.5%۔ سُہ چھُ ساروی کھۄتہٕ معموٗلی تعداد۔ سُہ چھُ ساروی کھۄتہٕ معموٗلی تعداد۔ یہِ چھِ بٔلۍ الزام ہے، یِم چھِ زکوٰۃ یِتھ کٔنۍ کران، تَتھ پٮ۪ٹھ چھِ کران۔ مُسلمان چھِ زکوٰۃ صرف 2.5% دِوان۔ تیُتُے چھُ فرض تہِ۔ ییٚتہِ اللہ تعالیٰ ہن فرموو، "خذ من اموالہم صدقۃ تطہرہم وتزکیہم بہا۔" اے رسول اکرم صلی اللہ علیہ وسلم، تُہۍ رٔٹِو حض یِہنٛدِ مالہٕ منٛز صدقہٕ، یِم کٔرِو تُہۍ پاک اور یِمن خٲطرٕ کٔرِو دعا۔ تُہُنٛد دعا چھُ یِمن خٲطرٕ باعث تسکیٖن۔ مُسلمان چھِ اسلامُک فریضہٕ زٲنِتھ، اسلامُک رُکُن زٲنِتھ پننہِ مالُک 2.5% بطور زکوٰۃ کڑان۔ اور جمعیت اہل حدیث جموں کشمیرس اگر أسۍ ڈایگنوسس سینٹر یا باقی چیٖز کڑو نٮ۪بر، 4.5 کرور پیٚٹھۍ پیٚٹھۍ چھُ سالانہ بجٹ۔ اور ییٚلہِ اَسہِ پٔتمِس بجٹس پٮ۪ٹھ نظر ترٲو، تتھ بجٹس منٛز چھُ 1.25 کرور صرف ضرورت مندن، متاثرینن، غریبن، بیوہن، یتیمن پٮ۪ٹھ خرٕچ گوٚمُت۔ 4.25 کرورو منٛز چھُ 1.25 کرور گوٚمُت صرف ضرورت مندن پٮ۪ٹھ خرٕچ۔ مگر أکِس منظم پالیسی تحت مُسلمانن ہُنٛد مال چھُنہٕ ضایع یِوان کرنہٕ۔ مُسلمانن ہٕنٛز زکوٰۃ چھَنہٕ یِتھَے کٔنۍ یِوان مارکیٹس منٛز چھٔکرنہٕ کہِ اَتھ نیرِ نہٕ کانٛہہ فٲیدٕ۔ اَتھ گژھِ تارٕ نیرُن۔ اور الحمدللہ، یہِ چھُ صرف مرکزی لیولہِ پٮ۪ٹھ 1.25 کرور۔ اگر أسۍ وٕچھو مسجدن کُنتھ، پرٛٮ۪تھ مسجد جمعہ دۄہن کۭتہن بٮ۪مارن، کۭتہن ضرورت مندن، کۭتہن فائر وکٹمن، کۭتیاہ چھِ یِم نیچرل ڈِزاسٹر وکٹمز آسان، تِہنٛدۍ شکار یِم چھِ، تِہنٛدِ خٲطرٕ کوٗتاہ چھُ جمعہ دۄہن امداد گژھان۔ اور اگر سُہ سورُے یِیہِ لکھن پور پٮ۪ٹھ کلروس تام، پونچھ پٮ۪ٹھ لداخس تام، تُرتوٗکس تام، اگر یہِ سُہ جمع یِیہِ کرنہٕ، سُہ چھُ کرورن منٛز گژھان۔ سُہ چھُ کرورن منٛز گژھان۔ یُس امداد اہل حدیث الحمدللہ کارکُن قوم و ملت کٮ۪ن مختلف طبقاتن چھِ کران۔ سٲنۍ افراد چھِ کۭتیاہ تِم، یِم کۭتہن بچن عصری تعلیٖم ہٕنٛز فیٖس چھِ برداشت کران اور مرکزی طور دفتر تہِ چھِ کران۔ سٲنۍ مرکزی ادارٕ چھِ دارالمواسات کہِ ذٔریعہٕ کۭتہن بچن ہٕنٛز تعلیٖمی فیٖس کران برداشت، کۭژہن بچین، یتیٖم بچی یا کمزور بچی چھِ، تِہنٛدۍ اخراجات، تِم چھِ اَمی ذٔریعہٕ یِوان یہِ حض یہِ پوٗرٕ کرنہٕ۔ لہذا یِم شوشہٕ ترٛاوٕنۍ، یِم شُبہات پھٲلاوٕنۍ، ہے، جماعتس کتہِ لگہِ زکوٰۃ، جمعیتس کتہِ لگہِ زکوٰۃ، امہِ قٕسمٕکۍ تہِ چھِ أسۍ۔ اور بدقسمتی چھِ، بدقسمتی چھِ کینٛہہ چھِ تِم افراد یِمو سانہِ علماہن نِش، سارنٕے ادارن منٛز تربیت رٔٹ، مگر امہِ پتہٕ تہِ چھِ آسان تِم امہِ قٕسمٕکۍ شبہات قوم و ملتس منٛز پھٲلاوان۔ یِم شبہات، یِمن چھنہٕ کٕہٕنۍ تہِ حیثیت۔ اور ییٚمہِ ساتہٕ أسۍ زکوٰۃ کٮ۪ن مدن ہُنٛد تجزیہ چھِ کران، اُمت کٮ۪ن موثوق علماہن ہُنٛد چھُ فتویٰ، کیازِ عام طور چھِ ییٚمہِ ساتہٕ أسۍ وٕچھان فی سبیل اللہُک لفظ، تتہِ چھِ یِوان غزات، مرابطین، گوٚو اسلٲمی حدوٗدن ہٕنٛز، اسلٲمی سرحدن ہٕنٛز حفاظتس پٮ۪ٹھ چھِ یِم ماموٗر۔ اسلٲمی حدوٗد یا سرحد یِم چھِ، یہِ چھِ اکھ حِصی چیٖز اکھ، ییٚتہِ أکِس مُسلِم کمیونٹی یا أکِس مُسلِم مُلکس یا أکِس بلاکس یِوان حفاظت کرنہٕ۔ أتھۍ مقابلہٕ چھِ اہل اسلامن ہُنٛد، اہل علمن ہُنٛد سُہ طبقہٕ یُس معنوی طور چھُ اسلام چٮ۪ن سرحدن رٲچھ کران، یہِ چھُ اتھ حفاظت کران۔ اور أزِکۍ لُکھ چھِ ونان، اتھ طالبِ علمہٕ خٲطرٕ یا علمی یِم طالب علم کمزور آسن، تِمن پٮ۪ٹھ ہسا یی نہٕ خرٕچ کرنہٕ کِہیٖنۍ۔ ہُم چھِ حِصی سرحدن ہٕنٛز حفاظت کرن وٲلۍ، یِم چھِ معنوی سرحدن ہٕنٛز حفاظت کرن وٲلۍ۔ اور عبداللہ ابن مبارک رحمۃ اللہ علیہ ٲسۍ فرماوان ٲسۍ، مےٚ اوس اللہ تعالیٰ ہن تیوٗتاہ دیُتمُت، مےٚ ٲس نہٕ زیننٕچ تجارت کرنٕچ کانٛہہ ضروٗرت، مگر اگر بہٕ بیٚہمہٕ گرِ تہٕ یِم علماء، یِمو سٮ۪ٹھاہ محنت کٔرِتھ، سٮ۪ٹھاہ جدوجہد کٔرِتھ چھُ علم حٲصِل کوٚرمُت، یِم گٔژھۍ فارغ آسٕنۍ اُمتس تعلیٖم تہٕ تربیت دِنہٕ خٲطرٕ، یِم گٔژھۍ آسٕنۍ فارغ کِتابہٕ لیکھنس پٮ۪ٹھ، یِم گٔژھۍ آسٕنۍ فارغ وعظ و نصیحتس پٮ۪ٹھ۔ مگر اگر أسۍ یِمن پٮ۪ٹھ تہِ غمِ روزگار ترٛاوو، اگر أسۍ یِمن پٮ۪ٹھ تہِ غمِ روزگار ترٛاوو، تہٕ یِم کر لیکھن کِتابہٕ، یِم کر کرن بچہِ تیار، یِم کر کرن تعلیٖم تہٕ تربیت؟ لہذا بہٕ ہسا چھُس نیران تجارت کرنہِ امہِ موٗجوٗب، تاکہِ بہٕ کرٕ یِمن دارالعلومن پٮ۪ٹھ، تاکہِ بہٕ کرٕ یِمن علماہن پٮ۪ٹھ یہِ حظ یہِ خرٕچ، اور یِم کرکھ بہٕ اللہ تعالیٰ سٕنٛدِ دیٖنہٕ خٲطرٕ یہِ حظ فارغ۔ اسلٲمی تاریٖخس منٛز چھُنہٕ یہِ شوشہٕ زٕہٕنۍ تہِ یہِ حظ یہِ اوسمُت محلِ اہتمام۔ مگر أزیُک یہِ سوشل میٖڈیا چھُ، یہِ سوشل میٖڈیا یُس واریاہ خٲر ہٮ۪تھ آو، مگر تتھ خٲرس سۭتۍ اوٚن أمۍ شرُک اکھ بوٚڑ پہلوٗ۔ اور بدقسمتی چھِ کہِ اسہِ تھوو پننِس جوانس خٲطرٕ سوشل میٖڈیاہٕچ دسترس بڑٕ آسان۔ نتیٖجتاً أمۍ تھٲو نہٕ اتٮ۪تھ کانٛہہ تہِ تمیٖز۔ أمۍ روٚٹ اَتھ جاوید غامدیَس نِش، أمۍ روٚٹ اَتھ علی مرزاہس نِش، أمۍ روٚٹ اَتھ کٲنٛسہِ بیٚیِس دجالس نِش۔ اَمِچ چھَنہٕ کانٛہہ تہِ قٲدو بند۔ نتیٖجتاً چھِ اَسہِ یِم تکلیٖف دہ یِم معاملات واریاہن جاین یِوان لبنہٕ کہِ واریاہ چھِ اہل الحدیث جوان یِم فکرِ غامدیَس منٛز یا یِم مرزٲیی فکرِ منٛز یا یِم اَمہِ قٕسمٕکۍ۔ مےٚ چھِ راتھ اکھ نوجوان کلپ سوزان، دپان تتھ منٛز چھُ سُہ قرآن شریف برونٛٹھ کَنہِ تھٲوِتھ سوشل میٖڈیاہَس پٮ۪ٹھ، یا ایھا الذین آمنوا کتب علیکم الصیام تشریح کران، اور أتھۍ منٛز چھُ ونان ایام معدودات۔ اللہ تعالیٰ چھِ رمضانٕکۍ کینٛہہ دۄہ، رمضانُک رٮ۪تھ نہٕ کینٛہہ، بلکہِ زٕ ژور پانٛژھ دۄہ چھِ اللہ تعالیٰ روزٕ کَرِمٕژ فرض۔ کیازِ اللہ تعالیٰ چھُ فرمان، یرید اللہ بکم الیسر ولا یرید بکم العسر۔ رٮ۪تھ چھُ مشقت تہٕ آسٲنی چھِ زٕ ژور دۄہ روزٕ تھاونہِ۔ کم کم دجال متے یتھ قومس، کمو کمو روٚٹ یہِ ممبر و محراب۔ لہذا یِتھٮ۪ن حالاتن منٛز چھِ یِمن علماء موثوق، یِمن علماء موثوقینن برونٛٹھ کَنہِ بیٚہنٕچ ضروٗرت اور یِم مراکز ترتیب تہٕ تعمیٖر کرنٕچ ضروٗرت، یِمن متعلق رسول اکرم صلی اللہ علیہ وسلم فرموو، یحمل هذا العلم من كل خلف عدول، ينفون عنه تحريف الغالين وانتحال المبطلين وتأويل الجاهلين۔ فرمان چھِ، ییٚمہِ اُمتٕکۍ یِم مستند عٲلِم آسن، موثوق عٲلِم آسن، عادل عٲلِم آسن، ثقت بھروسہٕ مند آسن، تِمنٕے نِش یی علم حٲصِل کرنہٕ، تِکیازِ تِمے چھِ یِمن دجالن ہٕنٛزِ دجٲلی، یِمن فریب کارن ہٕنٛزِ فریب کٲری اور یِمن جٲہلن ہٕنٛدۍ یِم باطل تأویلات، یِہُنٛد پردٕ چاک کرن وٲلۍ چھِ یِمے علماء موثوق۔ اسلام آباد چھُ خوش نصیب امہِ لحاظ کہِ ییٚتٮ۪تھ چھِ علماہن ہٕنٛز اکھ بہتات، بلکہِ ونہٕ بہٕ یہِ تہِ کہِ ضلع اسلام آباد ٲسِن یا تحصیل اسلام آباد ٲسِن یا ییٚمِکۍ مختلف حلقہٕ جات ٲسِن، أسۍ چھِ جمعیتس منٛز ییٚمہِ ساتہٕ تُہنٛز کتھ کران، أسۍ چھِ اسلام آباد تہٕ سرینگر پیرلل زانان، برابر، متوازی۔ اگر سرینگرس منٛز ماہ رمضانس منٛز 1.5 کرور یا 1 کرور زکوٰۃ چھِ یِوان، اور مےٚ نِش چھُ اکھ سروے اکھ، برابر چھُ یُتُے زکوٰۃ گژھان اسلام آبادس منٛز تہِ جمع، یِتی عطیات صدقات چھِ ییٚتہِ پٮ۪ٹھ تہِ گژھان جمع۔ مگر فرق یۄس چھےٚ، سۄ چھِ یہِ کہِ سرینگرس منٛز چھِ الحمدللہ 95% جمعیت کِس ناوس پٮ۪ٹھ گژھان جمع۔ توے چھُ یِوان سُہ کُنہِ جایہِ بوزنہٕ اور توے چھِ یِوان تَمِکۍ نتٲیج کڑنہٕ۔ مگر ییٚمہِ ساتہٕ یہِ اسلام آبادس منٛز چھِ جمع گژھان، ییٚتہِ چھِ، اَسہِ اوس اوترٕ شوٗرا اجلاسس منٛز تھوٚومُت اکھ ایجنڈا اکھ۔ اَسہِ اوس ایجنڈا تھوٚومُت اکھ گوٚو، أمِس سلفی انسان یُس چھُ، أمِس پننہِ شخصیتُک تعارف۔ أمِس گژھِ پتہ آسٕنۍ، اگر بہٕ سلفی چھُس، بہٕ کیازِ چھُس۔ أمِس گژھِ سلفی عقیدٕ آسُن، أمِس گژھِ سلفی منہج آسُن، أمِس گژھِ سلفی دعوت آسٕنۍ۔ یہِ گوٚژھ نہٕ سلفی مسجد منٛز بِہِتھ غٲرن ہُنٛد ایجنڈا پکناوُن کینٛہہ۔ امہِ خٲطرٕ چھِ ضروٗرت اَسہِ پننِس قوم و ملتس سٮ۪ٹھاہ تربیت کرنٕچ۔ اور ییٚلہِ یہِ تربیت کرو، تیٚلہِ بچو أسۍ فکرِ غامدی مرزٲیی یا یِمن باقی باطل تحریکاتن نِش۔ دوٚیِم اوس اَسہِ کہِ أسۍ گژھو پنٕنۍ جماعت اکھ نظم، اکھ ڈسپلن چھُ تیٚلہِ چلان، ییٚلہِ أسۍ تنظیٖمی یُس یہِ چھُ، رۄب چھُ فرماوان، "وَأْتُوا الْبُيُوتَ مِنْ أَبْوَابِهَا"، گرس منٛز ٲسِو دروازٕ کِنۍ۔ ییٚتٮ۪تھ ٲیٖنی سسٹم یی فالو کرنہٕ۔ گۄڈٕ چھُ یوٗنٹ، پتہٕ چھُ حلقہٕ، حلقہٕ پتہٕ چھُ تحصیٖل، تحصیٖل پتہٕ چھُ ضلعہٕ۔ اور یُس ضلعہٕ چھُ ضلعی حدوٗدن منٛز، یُس تحصیٖل چھُ سُہ کرِ تحصیٖل حدوٗدن منٛز، یُس حلقہٕ چھُ سُہ کرِ حلقہٕ حدوٗدن منٛز۔ مگر ییٚتہِ چھُس بہٕ اکھ چیٖز محسوٗس کران، جماعتُک خٲدِم آسنہٕ کِنۍ چھُس بہٕ ییٚتہِ اکھ چیٖز محسوٗس کران، اور بہٕ چھُس یژھان پننٮ۪ن تنظیٖمی زعماہن تہِ، پننٮ۪ن علماء کرامن تہِ اور پننٮ۪ن مکرم سامعیٖنن تہِ یہِ کتھ گوش گُزار کرٕنۍ۔ سۄ چھِ یہِ کہِ أسۍ کرو درجہٕ بندی کامہِ ہٕنٛز۔ أسۍ کرو حد بندی کامہِ ہٕنٛز۔ أسۍ وَنو کۄس کٲم کتھ لیولہِ پٮ۪ٹھ چھِ کرٕنۍ۔ أسۍ وٕچھو کۄس کٲم کتٮ۪تھ چھِ کرٕنۍ۔ تمہِ سۭتۍ روزِ سون نظم تہِ قٲیِم۔ تمہِ سۭتۍ گژھو نہٕ أسۍ بدگُمٲنی تہٕ بدظنی ہٕنٛدۍ تہِ شکار۔ اور تمہِ سۭتۍ لگہِ نہٕ کٲنٛسہِ پٮ۪ٹھ تہمت تہٕ ہانٛس تہِ کِہیٖنۍ۔ أسۍ وٕچھو یوٗنٹس کیٛاہ چھُ دایرہ کار، یوٗنٹ گژھِ یوٗنٹ کٮ۪ن حدوٗدن منٛز کٲم کرُن۔ حلقس کیٛاہ چھُ دایرہ کار، سُہ گژھِ حلقہٕ کٮ۪ن حدوٗدن منٛز کٲم کرُن۔ اور سُہ گژھِ نہٕ حلقہٕ کیو حدوٗدو منٛز نٮ۪بر نیرُن کینٛہہ، تِکیٛازِ ییٚلہِ حلقہٕ نٮ۪بر درٛاو، تیٚلہِ کٔر تٔمۍ تحصیٖل کٮ۪ن معاملاتن منٛز انٹرفیئر۔ اور یِتھَے کٔنۍ چھُ تحصیٖل، تحصیٖل گوٚژھ نہٕ پننٮ۪ن، سُہ گوٚژھ پنٕنۍ منصوٗبہٕ، اغراض و مقاصد تشکیٖل دِنۍ تحصیٖل لیولہِ پٮ۪ٹھ۔ باقین تحصیٖلن چھِ پنٕنۍ تحصیٖلدار، تِمن چھُ پنُن نظم، تِمن چھُ پنُن ڈسپلن، تِم کرن تتٮ۪تھ کٲم۔ اور ییٚلہِ أسۍ اکھ أکۍ سٕنٛزِ کامہِ منٛز مداخلت کرو نہٕ، سٲنۍ کٲم گژھِ انتہٲیی کامیاب تہٕ کامران۔ اور یِتھَے کٔنۍ ییٚلہِ تحصیٖل ییٚلہِ پننہِ حدوٗدن نٮ۪بر چھِ نیران، تیٚلہِ چھِ نہ صرف باقین تحصیٖلن منٛز دخل در غٲر معقولات گژھان، دوٚیِم کتھ چھِ ضلعی یۄس اتھارٹی چھِ، تتھ چھِ چیلنج گژھان۔ اور پتہٕ ییٚلہِ ضلعہٕ تہِ نیرِ پننیو ضلعی حدوٗدو نٮ۪بر، تہٕ تیٚلہِ چھِ سۄ مرکزی اتھارٹی چیلنج گژھان۔ امہِ کِنٮ۪تھ چھُس بہٕ گُزٲرِش کران کہِ تُہۍ ہیٚیِو عقلہِ تدبرس، فہم و فراست۔ الحمدللہ، تۄہہِ منٛز چھُ سارنٕے منٛز خٲر، تۄہہِ چھو سارنٕے رٕژ نیت، مگر یہِ نیت گژھِ یِتھ کٔنۍ بہٕ وَنان چھُس۔ تٔمۍ غلام محمد صٲبَن کوٚر مےٚ فون، ییٚمی بستی ہُنٛد چھُ اکھ، دوٚپُن، بہٕ حظ درٛایَس راتھ نٮ۪بر، اَتہِ وٕچھ مےٚ ہوٗن پَکان، أمِس حظ پیٚیہِ پۄنٛد۔ مےٚ دوٚپ، ہے، یہِ تہِ چھُ اللہ تعالیٰ سُنٛد مخلوٗق، مےٚ کوٚر أمِس یرحمک اللہ۔ دوٚپُن، مےٚ حظ ٲس نیت رٕژ، مےٚ ما کوٚر غلط؟ تہٕ نیت چھِ اَسہِ سارنٕے رٕژ، مگر حضرت عبداللہ بن مسعود رضی اللہ عنہ فرماوان، "کم من مرید للخیر لم یصبہ"۔ کۭتیاہ چھِ آسان تِم، یِمن نیت چھِ آسان رٕژ، مگر طریٖقہٕ چھُنہٕ آسان رُت۔ نیت تہِ گژھِ رٕژ آسٕنۍ، طریٖقہٕ تہِ گژھِ رُت آسُن، اَدٕ چھِ عمل مقبوٗل۔ رۄب چھُ فرمان قرآنس منٛز، "الیہ یصعد الکلم الطیب والعمل الصالح یرفعہ"۔ دپان چھِ رٕتۍ کلمات چھِ اللہ تعالیٰ ہس کُن یِوان کھالنہٕ ہیوٚر۔ عملِ صالح چھِ یِوان ہیوٚر آسمانن ہٕنٛز بُلندین پٮ۪ٹھ واتناونہٕ قبوٗلیت خٲطرٕ، مگر دۄن شرطن سۭتۍ، ییٚلہِ اخلاص تہِ آسہِ تہٕ اتباع رسول تہِ آسہِ۔ اخلاصٕے یوت چھُنہٕ کٲفی، اتباع تہِ چھِ۔ اتباعُک مطلب گوٚو طریٖقٕچ درستگی، کامہِ ہٕنٛز درستگی۔ الحمدللہ، تُہۍ چھِو کامہِ واریاہ کران، تُہۍ چھِو محنت واریاہ زیادٕ کران۔ سون عابد صٲب چھُ واریاہ، واریاہ، واریاہ محنت کران۔ سون یہِ حظ یہِ اشفاق صٲب کوٚت گوٚو؟ یہِ چھُ أتی بِہِتھ۔ یہِ چھُ واریاہ محنت کران۔ سون اشتیاق صٲب چھُ واریاہ محنت کران۔ سون نداب صٲب واریاہ محنت کران۔ اور یِمن علماہن ہٕنٛز چھَنہٕ کَتھٕے۔ یِم کوٗتاہ چھِ پَنُن خوٗن زالان، یِم کوٗتاہ چھِ پننٮ۪ن چشمن ہُنٛد آب زالان۔ یَتھ نَو، مےٚ چھُ تعجب أمِس مُزمل صٲبَس پٮ۪ٹھ۔ مےٚ چھُ تعجب، مطلب، مےٚ دِتو صراحت سۭتۍ یِم کَتھٕ کرنہٕ۔ ییٚمہِ ساتہٕ یہِ مےٚ نِش آیاو، یہِ کیٛاہ اوس؟ مگر آج ہم اس کو کیا دیکھتے ہیں؟ ییٚمہِ ساتہٕ یہِ جامعہ اسلامیہ مدینہ منٛز میٲنِس کمرس منٛز آو، اَسہِ اوس پٮ۪وان یہِ پرٕنۍ حظ، ناراض گژھکھ۔ یہِ اوس پٮ۪وان پرُن الف زبر آ، با زبر با، تا زبر تا۔ یہِ چھا صحیح؟ پتہٕ ییٚلہِ اوسُس بہٕ بوزان، أمِس چھُ بُڈبب تحصیل صدر، مےٚ اوس سخ شرارت کھسان۔ بہٕ اوسُس دَپان، تحصیل صدر سُنٛد یُس مٔزوٗرِ بچہِ، أمِس چھا پٮ۪وان مدینہ یونیورسٹی منٛز الف زبر آ، با زبر با پرناوُن؟ مگر اللہ تعالیٰ ہن کۭژاہ کٔر۔ مےٚ بوٗزۍ أمۍ سٕنٛدۍ طاہری مسجد منٛز زٕ ترٛےٚ خطبہٕ، أکِس دۄن جایَن وٕچھِم درس۔ آز چھِ یہِ أسۍ آتھوارِ ژھانڈان، دَپان، بہٕ اوسُس درسَس منٛز آوُر۔ أمۍ سُنٛد صُبح تہِ آسان درسَس منٛز، ظہر تہِ آسان آتھوارِ درسَس منٛز، شام تہِ آسان درسَس منٛز۔ کٔمۍ چیٖزَن؟ یہِ چھِ اَکھ مِثال۔ ییٚلہِ اسداللہ صٲب اَتھ پٮ۪ٹھ ناراض گژھِ، اسداللہ صٲبَن چھِ قدمہٕ بچپن پٮ۪ٹھَے دیٖنی تعلیٖم تہٕ تربیت رٔٹمٕژ۔ الحمدللہ، یِم چھِ سٮ۪ٹھاہ محنت سٲری کران۔ چاہے جُنید صٲب ٲسِن، عبداللطیف صٲب ٲسِن، پنوٗ صٲب ٲسِن، ارشد صٲب ٲسِن، اَسہِ ٲسِن یہِ حظ یہِ بلال صٲب ٲسِن۔ یِم تہِ ییٚتٮ۪تھ اَسہِ چھِ یِم علماء، یِمو چھُ پنُن قۭمتی وقت لوگمُت یہِ علم حٲصِل کرنہٕ خٲطرٕ۔ یِم چھِ محنت کران، تنظیٖمی اراکیٖن چھِ کران محنت، جماعتٕکۍ زعما چھِ کران محنت۔ اور ساروی کھۄتہٕ عظیٖم یۄس کتھ چھِ اَسہِ، یُس عقیٖدٕ اَسہِ چھُ، تہِ چھُنہٕ کٲنٛسے، چھا کٲنٛسہِ؟ یہِ عقیٖدٕچ صحت تہٕ درستگی، یہِ چھا بیٚیہِ کٲنٛسہِ نِش؟ یُس منہجٕچ صفٲیی اَسہِ چھےٚ، یہِ چھا بیٚیہِ کٲنٛسہِ نِش؟ یۄس صحابن سۭتۍ وابستگی اَسہِ چھےٚ، یہِ چھا بیٚیہِ کٲنٛسہِ؟ عظمتٕکۍ سٲری مقومات، اساسیات، بُنیاد چھِ اَسہِ نِش۔ علماءن ہُنٛد وجوٗد چھُ اَسہِ نِش۔ صاحبِ ثروت افراد چھِ اَسہِ نِش بِہِتھ۔ اور طلبہن ہٕنٛز اکھ بٔڑ تعداد چھِ اَسہِ نِش بٔڑ۔ اور محنتن ہٕنٛز کمی تہِ چھنہٕ اَسہِ نِش کِہیٖنۍ۔ یِم سٲری چیٖز ٲسِتھ، اگر اَسہِ اینڈس پٮ۪ٹھ نظم راوِ، ڈسپلن راوِ، بدگُمٲنی گژھن، اختلافات گژھن، امہِ کھۄتہٕ بوٚڑ المیہ کیٛاہ آسہِ؟ حضرت رسول رحمتو صلی اللہ علیہ وسلم فرمو، جزیرۃ العرب ییٚلہِ توحید و سنت کہِ نوٗرٕ نِش فیض یاب سپدیو، منور سپدیو، فرموکھ، "أیئس الشیطان من أن يعبد في جزیرة العرب۔" شیطان ہسا گوٚو مایوس، وۄنۍ یی نہٕ جزیرۃ العربس منٛز شرکٕچ عمل کرنہٕ کینٛہہ، ولکن بالتحریش بینہم۔ مگر ہاں، شیطان سُنٛد اکھ بس چلہِ وُنہِ تہِ توحید والٮ۪ن پٮ۪ٹھ، سنت والٮ۪ن پٮ۪ٹھ۔ سُہ کیٛاہ چھُ؟ سُہ چھُ یِہنٛدٮ۪ن دِلن منٛز تُلہِ پانہٕ وٲرۍ اکھ أکِس خلاف بدگُمٲنی، لڑایہِ تہٕ جھگڑٕ۔ مگر ییٚمہِ ساتہٕ أسۍ اتھ پٮ۪ٹھ سنان چھِ، أسۍ چھِ وٕچھان پٔزۍ پٲٹھۍ، کٕہٕنۍ اہلِ حدیث چھُنہٕ اَسہِ شرک کرنہٕ یِوان، یہِ حظ بوزنہٕ۔ کٕہٕنۍ چھُنہٕ یِوان اَسہِ بدعتن منٛز گرفتار۔ مگر ہاں، اختلافن، لڑاین، جھگڑن منٛز چھِ واریاہ۔ لہذا چھُس بہٕ گُزٲرِش کران، اتھ منٛز کٔرِو اکھ تُہۍ تنظیٖمی ربط پٲدٕ، پنٕنۍ حدوٗد کٔرِو متعین، حلقہٕ کٔرِن حلقہٕ لیولہِ پٮ۪ٹھ، تحصیٖل کٔرِن تحصیٖل لیولہِ پٮ۪ٹھ، ضلعہٕ کٔرِن ضلعہٕ لیولہِ پٮ۪ٹھ، علماء کٔرِن پنٕنۍ کٲم، تنظیٖمی زعما کٔرِن پنٕنۍ کٲم، عوام، یِم افراد، یِم اَسہِ چھِ کارکُن چھِ جماعتٕکۍ، یہِ چھِ سارنٕے ہٕنٛز۔ یہِ چھُ علامہ محمد نوٗر الدیٖنن ووٚنمُت، دوٚپُن، یہِ بنے جمعیت، یہِ ٲس انجمن اہل حدیث۔ پیٖر صٲب، یہِ جمعیت ٲس انجمن اہل حدیث برونٛٹھ، مگر پتہٕ ییٚمہِ ساتہٕ اہل علمن ہُنٛد علم، اہل ثروتن ہُنٛد ایثار اور عام کارکُنن ہُنٛد تنظیٖمی غٲرت، حمیت، ییٚلہِ یِم چیٖز ترٛےٚ گٔے جمع، یہِ بنے جمعیت اہل حدیث۔ اور الحمدللہ، اَسہِ یِم ترٛٮ۪شوَے چیٖز تۄہہِ منٛز عروٗجس پٮ۪ٹھ یِوان نظرِ، وۄنۍ چھِ اَتھ صحیح جہت دِنٕچ ضروٗرت۔ بہٕ وَنہٕ مرکزی طور، الحمدللہ، اکھ اطمینان چھُس بہٕ یژھان تۄہہِ دیٛاناوُن کہِ ییٚمہِ ساتہٕ 25 فروری اَسہِ جماعتُک نظم سنبھول اور تَمہِ ساتہٕ بنٲو اَسہِ فہرست اکھ۔ اَسہِ کَتہِ چھِ ناراضگی؟ اَسہِ کَتہِ چھِ بدگُمٲنی؟ اَسہِ کَتہِ چھِ تنظیٖمٕچ، یہِ ہسا یہِ تنظیٖم شِکنی؟ اور الحمدللہ، آز اکھ ؤری گُزرنہٕ پتہٕ چھُس بہٕ یہِ تۄہہِ بشارت بوزناوان کہِ جمعیت درٛاے 95% تنازعو منٛز نٮ۪بر۔ پونچھ گوٚو سون کلیئر، رامبن گوٚو سون کلیئر، شوپین گوٚو سون کلیئر، اسلام آبادس منٛز یِم ناچٲکی پٔتمیو 10-15 ؤریو پٮ۪ٹھ آسہٕ، الحمدللہ، تِم چھِ وٕنکیٚنس ختم۔ اور مےٚ چھُ باسان، تُہنٛدۍ اکابر چھِ تَمِچ گوٲہی ییٚتٮ۪تھ سٲری دِوان۔ یِتھَے کٔنۍ چھِ بارہمولہس منٛز اوس، سُہ تہِ گوٚو ختم۔ سرینگرٕکۍ چھِ اَسہِ زٕ ترٛےٚ حلقہٕ، یِمن منٛز وٕنکیٚنس تہِ چھِ کاروٲیی جٲری، مگر اکثرن منٛز سپدیو سُہ ختم۔ اور الحمدللہ، یہِ چھِ بشارت کہِ جماعت ہیٚژن منظم گژھٕنۍ، یِمو جماعتن ہیٚتۍ پنٕنۍ تنازعات، اختلافات ختم کرٕنۍ۔ آز چھُ سُہ کچھ ڈور، سُہ حظ سُہ ہردٕ ہینڈیو، یُس 35 ؤریو پٮ۪ٹھ اختلافُک شکار اوس، آز چھِ تِم کُنہِ۔ آز چھُ سُہ شُپین، ییٚتہِ 10 ؤریو پٮ۪ٹھ اَسہِ تنظیٖمہٕ کانٛہہ ڈگری ٲس نہٕ صحیح۔ آز چھِ الحمدللہ تَتہِ ضلعی انتخاب بہتر اندازس منٛز گوٚمُت۔ رامبنس منٛز 10 ؤریو پٮ۪ٹھ مفلوٗج، سُہ تہِ گوٚو کلیئر۔ پُنچ اوس 10، 15 ؤریو پٮ۪ٹھ مفلوٗج، الحمدللہ أزکِس ڈیٹس منٛز چھُ سُہ تہِ کلیئر۔ اور تتہِ بنیو اکھ مضبوٗط نظم، یِتھے کٔنۍ ڈسپلن۔ اسہِ اوس جوٚم شۄنٛگِتھ، مگر الحمدللہ یُس یتھ پٔتمٮ۪ن دۄن ترٛٮ۪ن ونٛدن اور بالخصوص یتھ ونٛدس منٛز یۄس تتہِ محنت آیہِ کرنہٕ، یُس آیہِ نہٕ صرف تتہِ اہل حدیث مسجدن منٛز، بلکہِ آیہِ غٲرن ہٕنٛزن مساجدن منٛز تتہِ نہ صرف عام پروگرام کرنہٕ، بلکہِ آیہِ جمعہٕکۍ تہِ پروگرام دِنہٕ۔ گوٚو جماعت وٲژ أکِس ڈگرس پٮ۪ٹھ۔ وۄنۍ چھِ تِمن کامٮ۪ن ہُنٛد آغاز کرُن، ییٚمیُک آز عابد صٲب، اشتیاق صٲب، الطاف صٲب، اشفاق صٲب، طارق صٲب، غلام نبی صٲب، بلال صٲب، یا یِم تُہنٛدۍ عبدالمجید صٲب تقاضہٕ چھِ تۄہہِ کران، مرکز تربیت المعلمین والدعات۔ وۄنۍ چھِ تعمیٖر، وۄنۍ چھِ تعلیٖم، وۄنۍ چھِ تنظیٖم، وۄنۍ چھِ تربیت، وۄنۍ چھِ برونٛہہ پکُن، وۄنۍ چھِ کامہِ کرنہِ۔ لڑٲے ہُنٛد دور مۄکلیو، اختلافاتن ہُنٛد دور مۄکلیو، جھگڑن ہُنٛد دور مۄکلیو۔ اور یہِ گژھِ عام عوامس خٲطرٕ تہِ بشارت آسٕنۍ کہِ یہِ جماعت آیہِ پننِس تعلیٖمی ڈگرس پٮ۪ٹھ، یہِ آیہِ تنظیٖمی ڈگرس پٮ۪ٹھ، یہِ آیہِ پننِس اتحاد و اتفاق کِس ڈگرس پٮ۪ٹھ۔ حد چھِ یہِ کہِ وٕنکیٚس چھُ دفاعُک صدر تہِ جمعیت اہل حدیثس منٛز موجود۔ وٕنکیٚنس چھُ پوٗرٕ دفاع جمعیت اہل حدیث جموں کشمیرُک ناظم تبلیغ تہِ وٕنکیٚنس جمعیت اہل حدیثس منٛز موجود۔ اور الحمدللہ پٔتمہِ ہفتہٕ گٔے تٔمۍ سٕنٛدِ مسجد منٛز اکھ عظیم الشان اجتماع۔ اور بہٕ بوزناو تۄہہِ یہِ تہِ بشارت کہِ پٔتمٮ۪ن 6-7 رٮ۪تن منٛز آے اسہِ بجہِ کم سے کم 10 پٮ۪ٹھ 12 مسجدٕ جماعتس یِم نظم اندروٗنی اختلافاتو موٗجوٗب نٮ۪بر آسہٕ، الحمدللہ، تِم تہِ گٔے وٕنکیٚنس یہِ حظ یہِ جماعتس واپس حٲصِل۔ تہٕ یہِ چھِ از علامت، یہِ چھِ علامت اکھ توجہ، اکھ نہج لٔج یتھ جماعتس۔ بہٕ چھُس تۄہہِ یژھان یہِ گُزٲرِش کرُن، یُس یہِ بٹنگ چھُ، یہِ چھُ ماشاءاللہ مالا مال قدرتی وسٲیلو، مٲلی وسٲیلو، افرٲدی قوت نِش۔ یہِ سون حلقہٕ کھنہٕ بل چھُ، الحمدللہ، یہِ چھُ مالا مال افرٲدی قوت تہِ، سرمایہ دارن ہٕنٛز بہتات تہِ۔ ہرناگ چھُ اَسہِ، یِتھے کٔنۍ اسلام آباد چھُ اَسہِ، لال چوک چھُ اَسہِ، چینی چوک چھُ اَسہِ، یا باقی باقی یِم ییٚتٮ۪تھ یِم علاقہٕ چھِ اور اَتھ أنٛدۍ پٔکۍ یِم باقی تحصیٖل چھِ۔ وۄنۍ چھِ ضروٗرت، اَسہِ چھُ منظم گژھنٕچ ضروٗرت۔ وۄنۍ چھِ ضروٗرت، اَسہِ چھِ یہِ کٲم أکِس مِشنَس تحت برونٛٹھ پکناونٕچ ضروٗرت۔ وۄنۍ چھِ جماعت کٮ۪ن یِمن بڑٮ۪ن خوابن منٛز رنٛگ برنٕچ ضروٗرت۔ وۄنۍ ہٮ۪کو أسۍ الکلیہ سلفیہ خٲطرٕ مزید منصوبہٕ بنٲوِتھ۔ وۄنۍ ہٮ۪کو أسۍ بناتس خٲطرٕ مزید منصوبہٕ بنٲوِتھ۔ اور أسۍ تحفیظ مرکز ابن مسعود تحفیظ القرآن الکریم کہِ حوالہٕ ونہٕ بہٕ، صرف 2.5 ؤری ایج، صرف 2.5 ؤری ایج، مگر آل انڈیا لیولہِ پٮ۪ٹھ آیہِ پوزیشن۔ اور اوترٕ اوس سرینگر قرآن کمپٹیشن، اور الحمدللہ تتہِ آیہِ فرسٹ تہٕ تھرڈ پوزیشن دۄشوے مرکز ابن مسعودس، حالانکہ جج آسان باقی اور تتہِ چھِ آسان سارنٕے ادارن ہٕنٛز شرکت۔ کمال چھُ یہِ کہِ آز چھِ غٲرن ہٕنٛدۍ مدرسہٕ سٲنِس مرکزس سۭتۍ رٲبطہٕ کران، تِم چھِ ونان، تُہۍ ؤنِو، تُہۍ کِتھ کٔنۍ چھِو تربیت کران؟ أسۍ چھِ یژھان کہِ یِتھ کٔنۍ مرکز ابن مسعود چھُ، اَسہِ گوٚژھ تِتھے کٔنۍ مرکز کیفان بنُن، اَسہِ گوٚژھ تِتھے کٔنۍ مرکز تربیت المعلمین بنُن، اَسہِ گوٚژھ تِتھے کٔنۍ دارالعلوم عصریہ بنُن، اَسہِ گوٚژھ تِتھے کٔنۍ جامع ضیاء القرآن بنُن، اَسہِ گوٚژھ تِتھے کٔنۍ مرکز تعلیم الاسلامی بنُن۔ اَسہِ گٔژھۍ یِم سٲری، اور اَسہِ چھِ اَتھ پٮ۪ٹھ عملی اقدامات تُلمٕتۍ۔ بہٕ وَنہٕ تۄہہِ، ناچلانہ چھُ اکھ ادارٕ مےٚ دورانِ طالب علمی بنوومُت، تَتہِ تہِ اوس چلان سسٹم، مگر یِہُس ییٚمہِ ساتہٕ شٮ۪ن حٲفظن ہٕنٛز دستار بندی ٲس، مےٚ ووٚن تِمن، گۄڈٕ ہیٚیِو یِمن مرکز ابن مسعودس منٛز امتحان۔ اگر یِم سٲنِس امتحانس پٮ۪ٹھ وُترن، تیٚلہِ کرو أسۍ یِمن دستار بندی۔ اگرے نہٕ، تیٚلہِ چھنہٕ اَسہِ دستار بندی کرٕنۍ کِہیٖنۍ تہِ۔ پتہٕ آیہِ تِم اننہٕ، تِمن آو امتحان ہٮ۪نہٕ۔ اور ییٚمہِ ساتہٕ تِمن امتحان آو ہٮ۪نہٕ، یُس رِزلٹ اوس، مےٚ کوٚر تِمن سۭتۍ تتہِ رٲبطہٕ۔ مےٚ دوٚپمکھ، تُہۍ کٔرِو کٲم، تُہۍ کٔرِو اتہِ اجتماع، تُہۍ کٔرِو لُکن چندٕچ تہِ اپیل، مگر أسۍ ہسا کرو نہٕ یِہُس یِمن دستار بندی کینٛہہ، کیازِ وۄنۍ ہسا چھِ خٲمی۔ تمہِ پتہٕ لوگ تِمو تتھ زیادٕ سنُن۔ اور یِہوے کوٚر اَسہِ مرکز یتھ حظ دارالقرآن والسنہ یُس اَسہِ گاندربل، اَسہِ یِتھے کٔنۍ باقین ادارن۔ اور أسۍ چھِ ییٚتہِ تہِ اسلام آبادس تہِ یِہوے پیشکش کران، بلکہِ بنوو ٹرسٹن یہِ اکھ سسٹم اکھ۔ انشاءاللہ آیندہ آسہِ تحفیظ القرآن کٮ۪ن سارنٕے ادارن مرکزی طور یہِ امتحان۔ اور ییٚمہِ ساتہٕ تِم مرکزی امتحان کالِفاے آسن کران، ادٕ آسہِ تِمن دستار بندی گژھان۔ توٚتامَتھ آسہِ نہٕ تِمن دستار بندی گژھان کینٛہہ۔ بیٚیہِ کرٕ بہٕ گُزٲرِش، کُنہِ جایہِ بنٲیِو مسجد، گۄڈٕ کٔرِو بالٲیی نظمس مطلع اور تِمن ہیٚیِو پرمیشن۔ کُنہِ جایہِ کٔرِو ادارٕ کھڑا، گۄڈٕ ہیٚیِو بالٲیی نظمس یہِ حظ یہِ اجازت، پرمیشن۔ کیازِ اَسہِ چھِ یَتھ جماعتس منٛز واریاہ خلفشار اَمہِ سۭتۍ تہِ وۄتھان کہِ ژور نفر چھِ گژھان کُنہِ جایہِ کھڑا، تِم چھِ نِوان اکھ پلانا، مگر أکِس بٔڑِس جماعتس چھِ تِم تراوان پریشٲنی منٛز۔ اور پتہٕ چھِ واریاہ مسٲیِل گژھان کھڑا۔ لہذا یِم کامہِ چھِ کرنہِ، مدارس چھِ بناوٕنۍ، مساجد چھِ بناونہِ، دعوتی کٲم چھِ منظم کرٕنۍ، مگر اتھ منٛز چھُ بہتر یہِ کہِ أسۍ آسو پیشگی۔ بہٕ وَنہٕ تۄہہِ، أسۍ گٔے دمام، سابق صدر محترم غلام محمد بٹ صٲب، مفتی محمد یعقوب بابا صٲب، تتہِ ٲس اکھ مسجد اکھ، سۄ ٲس تیٖژاہ بٔڑ کہِ تتھ اوس قٲلیٖن بغٲر یہِ حظ یہِ بیٚیہِ کُنہِ مِلاوٹ یا بیٛاکھ قٲلیٖن ایڈ کرنہٕ، اَکوے قٲلیٖن اوس آمُت بناونہٕ، 7 ملین ریال ٲسۍ تتھ خرٕچ آمٕتۍ۔ کوٗتاہ؟ تۄہہِ تَریو فِکرِ بس مسجد کۭژاہ بٔڑ آسہِ ہا۔ اَسہِ لوٚگ واریاہ ٹایم تَتھ منٛز یہِ حظ یہِ دٲخل گژھنَس، تَتھ سٲرسٕے پھیرنَس۔ اَمہِ پَتہٕ ووٚن اَسہِ أمِس ذِمہٕ دارَس، ییٚتہِ کُس حظ پَران خطبہٕ؟ دوٚپُن، ییٚتہِ نَے چھُنہٕ جُمعہٕے۔ تۄہہِ آوا سمجھ؟ ییٚتہِ نَے چھُنہٕ جُمعہٕے۔ مےٚ دوٚپُس، کیٛازِ چھُنہٕ جُمعہ؟ دوٚپُن، وُنہِ چھُنہٕ مفتی اعظمَن اجازت دیُتمُت۔ ییٚلہِ مفتی اعظم دی اجازت، اَدٕ کَرو أسۍ۔ أسۍ چھِ ٹیٖن شیڈ آسان وۄنۍ بناونَے، جُمعہ چھُ گژھان شروع۔ بیٛاکھ مسجد چھِ آسان 1 کِلوٗمیٖٹر دوٗر، أسۍ چھِ کران جُمعہ شروع۔ اور اَسہِ چھا مقصد اَتٮ۪تھ دیٖن؟ بہٕ کرٕ نہٕ نیتس پٮ۪ٹھ شک کینٛہہ، مگر تجربٲتی طور گوٚو اَسہِ یہِ ثٲبت۔ یا چھِ آسان حمامچہِ ہارٕ، حمٲمۍ سُنٛد تنخواہ تہٕ امام صٲبُن تنخواہ حٲصِل کرنہٕ خٲطرٕ چھِ مجبوٗرن یِم سٲری کران جُمعہ شروع۔ یہِ چھُنہٕ اسلامُک مقصد۔ أسۍ چھِ وَنان جامع مسجد۔ جامع مسجد گٔے ییٚلہِ اَتہِ بٔڑ مسجد آسہِ، تَمہِ أنٛدۍ پٔکۍ یِم لۄکچہِ 5، 10 مسجد آسَن، تِم گژھن جُمعہ بنٛد کَرٕنۍ، تِم گژھن یِنۍ بَجہِ مسجد منٛز۔ اَمہِ سۭتۍ چھِ جُمعٕچ شان، اَمہِ سۭتۍ چھِ جُمعٕچ تعظیٖم، اور یہِ چھُ شرعی مقصد۔ مگر أسۍ کیٛاہ چھِ کران؟ أسۍ چھِ پَتہٕ خۄد غرض بَنان۔ أسۍ چھِ پَتہٕ خۄد غرض بَنان۔ أسۍ چھِ دَپان، نہ حظ، وۄنۍ کیٛاہ مےٚ ہۄتھ؟ کووِڈَس منٛز میوٗل کینٛژَن اجازت، أسۍ حظ پَرو نٮ۪ماز، کیٛازِ ڈِسٹینس باقٕے چیٖز۔ اور تَمہِ پَتہٕ مونُکھ، کیٛازِ تِمَن ییٚلہِ وٕچھ رۄپیہِ 10 10 یِوان مسجدِ، تِمو مونُے نہٕ واریاہو، دوٚپُن، نہ حظ، أسۍ کَرو نہٕ بنٛد۔ مگر واریاہ چھِ الحمدللہ تِم مُخلص، تِمو دوٚپُن، نہ حظ، یہِ چھُ شریعت کیو مقاصدو خلاف، أسۍ گژھو بَجہِ مٔشیٖدٕے۔ تہٕ بہٕ کَرٕ یِمَے گُزٲرِش، یِم بُنیاد وٕچھِو تُہۍ، الحمدللہ تُہۍ چھِو رٕتۍ، اور تۄہہِ نِش چھِ یِتھٮ۪ن علماء کرامن ہٕنٛز اَکھ بٔڑ ٹیٖم، اَسہِ چھِ مُخلصیٖن، یِم قائدیٖنن ہٕنٛز اَکھ بٔڑ جماعت، اور یِمَن تۄہہِ پَتہٕ کَنَس چھِ اَکھ عظیٖم، یہِ حظ یہِ کارکُنَن ہٕنٛز اَکھ ٹیٖم اَکھ، طالب علمَن ہٕنٛز اَکھ ٹیٖم اَکھ۔ أسۍ کَرو یِہوٚے گُزٲرِش کہِ علم ہیٚچھِو اور علم کیو تقاضو مُطابِق کٔرِو عمل، تِکیٛازِ ییٚتٮ۪تھ علم آسہِ، تَتٮ۪تھ آسہِ نہٕ شرک، ییٚتٮ۪تھ علم آسہِ، تَتٮ۪تھ آسہِ نہٕ بدعت، ییٚتٮ۪تھ علم آسہِ، تَتٮ۪تھ آسہِ نہٕ توہم پرستی، ییٚتٮ۪تھ علم آسہِ، تَتٮ۪تھ آسہِ نہٕ لڑٲے جھگڑٕ، ییٚتٮ۪تھ علم آسہِ، تَتٮ۪تھ آسہِ نہٕ زِٹھٮ۪ن ہٕنٛز بے عزتی گژھان، لۄکٹٮ۪ن ہٕنٛز یہِ حظ یہِ بے قدری گژھان۔ ییٚتٮ۪تھ علم آسہِ، تَتہِ آسہِ والدین ہٕنٛز اطاعت۔ ییٚتٮ۪تھ علم آسہِ، تَتہِ آسہِ حق و باطلس پہچان تہٕ تمیٖز۔ ییٚتٮ۪تھ علم آسہِ، تَتہِ آسہِ حلال و حرامُک تمیٖز یِوان کرنہٕ۔ مگر ییٚلہِ نہٕ علم آسہِ، تیٚلہِ چھُ فتنہٕ تہِ، تیٚلہِ چھِ لڑٲے تہِ، تیٚلہِ چھِ جھگڑٕ تہِ۔ مرکز تربیت المعلمین والدعات، یہِ چھُ اکھ بوٚڑ قدم، یہِ چھُ اکھ روشن قدم۔ یہِ گژھِ یُن تُلنہٕ اکہِ نظمہِ تحت، اکہِ ڈسپلن تحت، مگر متعلقہ فورمن منٛز گژھِ رجسٹریشن باضٲبطہٕ یتھ تہِ تہٕ سارنٕے ادارن گژھٕنۍ، اور یہِ گژھِ أکِس نظمس، أکِس ڈسپلنس تحت پکُن۔ اللہ تعالیٰ کٔرِنو تۄہہِ تہِ دُنیا آباد، رب العالمین کٔرِن اسہِ تہِ دُنیا آباد، سون عقبہ تہِ کٔرِن اللہ تعالیٰ آباد۔ اور بہٕ چھُس تِمن بُزرگن خٲطرٕ وٕنکیٚنس دعا کران، یِمو بُزرگو یہِ جماعت یتھ نہجس یا ڈگرس تام چھِ واتنٲومٕژ، مگر آز چھِ قبرن منٛز ڈاپھ ترٲوِتھ۔ الہ العالمین کٔرِن تِمن مرحوٗمو مغفوٗر، رب العالمین کٔرِن تِمن کروٹھ کروٹھ جنت نصیٖب، خواہ تِم ضلع اسلام آبادٕکۍ چھِ یا پوٗرٕ جموں کشمیٖرٕکۍ چھِ، یِمو دعوت و تعلیٖم و تربیت یہِ قندیٖل ییٚتہِ روشن کٔر۔ اللہ تعالیٰ کٔرِن تِہنٛز قبرٕ پُرنوٗر۔ اور یِم وٕنکیٚنس زِندٕ چھِ اور یِم محنت چھِ کران، چاہے تِم سٲنۍ علماء چھِ، سٲنۍ خطبا چھِ، سٲنۍ زعما چھِ، سٲنۍ کارکُن چھِ، رب العالمین کٔرِن تِمن استقامت عطا، صحت و عافیت کٔرِکھ عطا، پرٛٮ۪تھ شر نِش دِنکھ اللہ سبحانہ و تعالیٰ نجات۔ تہٕ بہٕ کرٕ گُزٲرِش، اور أتھۍ گُزٲرِش پٮ۪ٹھ کرٕ بہٕ اختتام کہِ یہِ مدرس، یہِ مرکز، یہِ گژھِ جلد از جلد بنُن۔ یُس اہل حدیثن ہُنٛد ایثار، انفاق چھُ صحابن ہٕنٛز نقشِ قدمس پٮ۪ٹھ، تَمِچ گژھِ عملی ییٚتٮ۪تھ حظ مظاہرٕ گژھُن۔ نہ صرف یُتُے یوت، بلکہِ چونکہ مےٚ ووٚن، ضلع اسلام آبادس منٛز چھُ یہِ حظ یہِ 1.5 کرور ماہ رمضانس منٛز زکوٰۃ، صدقات، عطیات جمع گژھان۔ بہٕ تھاوٕ ییٚتہِ کٮ۪ن ضلعی زعمن تہٕ تحصیل کٮ۪ن زعمن اکھ لۄکُٹ ٹارگیٹ مرکز کہِ طرفہٕ، سُہ چھُ صرف 50 لچھن ہُنٛد۔ سُہ چھُ صرف 50 لچھن ہُنٛد۔ مےٚ دیُت واریاہ کنسیشن مرکزی جمعیتس خٲطرٕ تتِکۍ پروگرام۔ حالانکہ اگر أسۍ جمعیتُک ٲییٖن وٕچھو، تتہِ کِس اتھ ٲییٖنس منٛز چھِ یہِ کہِ زکوٰۃ، تہٕ باقٕے یِم معاملات، خاص طور ماہِ رمضانٕکۍ، یہِ چھُ مرکزی جمعیتُک حق۔ اور تَمہِ پتہٕ ہسا چھِ آسان 25% متعلقہ جمعیتس واپس دیُن، تاکہِ تِم پکناوَن پنٕنۍ یہِ حظ یہِ معاملات۔ تہٕ بہٕ کرٕ گُزٲرِش کہِ اتھ خٲطرٕ چھِ بھرپوٗر شہر و گام مرکزی رسیٖد بُک ہٮ۪تھ محنت مشقت کرٕنۍ، اور یِم تۄہہِ مقٲمی ضروٗریات چھِو، تَمہِ خٲطرٕ تہِ کٔرِو کوٗشِش۔ ییٚتٮ۪تھ چھُ مرکز، یہِ حظ یہِ دارالہدیٰ، یہِ حظ یہِ الہدیٰ لتعلیم البنات، مرکز الہدیٰ چھُ لیکھِتھ کِنہٕ دارالہدیٰ؟ ہاں؟ مرکز۔ معہد الہدیٰ، سوری۔ معہد الہدیٰ لتعلیم البنات۔ الحمدللہ، یِہُنٛد کردار تہِ چھُ واریاہ عظیٖم۔ بہٕ چھُس نا وَنان، سرینگرس تہٕ اسلام آبادس چھُ مُقابلہٕ۔ یِم بچی اَتہِ یِوان چھِ، تِم چھِ سرینگرس منٛز امتیازی پوزیشن حٲصِل کران۔ اَمیُک مطلب چھُ اُستاد چھِ محنت کران۔ اَمیُک مطلب چھُ طالب علم چھِ محنت کران۔ اَمیُک مطلب آوُٹ پُٹ چھُ صحیح یِوان دِنہٕ۔ مےٚ کٔر پٔتمِس یَتھ، یُس رِزلٹ اوس پرسُک، تَتھ منٛز کٔر مےٚ چیک، شاید 22 بچی آسہٕ کِنہٕ 21، اور تِمو منٛز 9 یا 10 امتیازی پوزیشن، 9 یا 10 آسہٕ ہرناگس امتیازی پوزیشن۔ یہِ چھِ علامت کہِ یہِ ادارٕ چھُ پنٕنۍ کٲم صحیح کران۔ اتھ چھِ اتھٕ روٚٹ کرنٕچ ضروٗرت، اتھ چھِ معاونت کرنٕچ ضروٗرت، اتھ چھِ سرپرستی کرنٕچ ضروٗرت۔ اور تِم لوٗکھ یِمن اللہ تعالیٰ ہن دیُتمُت چھُ، تِمن آسہِ قیامت کہِ دۄہ تہِ امہِ مُتعلق باز پرُژھ کہِ رۄب سٕنٛدِ دیٖنہٕ خٲطرٕ کیٛاہ کوٚر تِمو۔ فرموو رۄبن، "ان تنصروا اللہ ینصرکم۔" ییٚتہِ چھُ مرکز کیوان حفظہٕ خٲطرٕ خصوٗصی ادارٕ، اتھ خٲطرٕ گژھِ یُن بھرپوٗر مٲلی معاونت کرٕنۍ۔ اور پتہٕ یِم باقٕے ضلعہٕ چھِ، تِہنٛز کرو أسۍ تِمنٕے جاین انشاءاللہ۔ یا ییٚتہِ چھُ بالخصوٗص وٕنکیٚس مرکز تربیت المعلمین والدعاة، چوٗنٛکہِ یہِ چھُ تعمیٖری مرحلن منٛز گُزرن وول اور اتھ پٮ۪ٹھ چھُ واریاہ زیادٕ خرچ یِنہٕ وول۔ ییٚمہِ حساب مےٚ بلڈنگ وٕچھ، یہِ چھِ واریاہ زیادٕ خوٗبصوٗرت، الحمدللہ، نقشہٕ اتھ۔ تہٕ اتھ خٲطرٕ چھُس بہٕ دامے دٔرمے قدمے سخنے اپیل کران کہِ اتھ خٲطرٕ کٔرۍزیو بھرپوٗر مٲلی معاونت۔ زکوٰۃ نہٕ کینٛہہ، اتھ بلڈنگ چھنہٕ زکوٰۃ دِنۍ کینٛہہ، اتھ چھِ دِنۍ عطیات، اتھ چھُ دیُن ومما رزقناہم ینفقون۔ اتھ چھُ دیُن اللہ تعالیٰ سٕنٛدِ تمہِ مالہٕ منٛز یُس اللہ تعالیٰ ہن تۄہہِ 2.5% علاوٕ دیُت۔ 2.5% چھِ تِمنٕے جاین دِنۍ یِمن جاین تِم لگن۔ تعمیٖر وِزِ چھُ اصل مال دیُن۔ اور اللہ تعالیٰ کرِ الحمدللہ، یتھ اُمتس منٛز چھِ واریاہ تِم لوٗکھ یِمن اللہ تعالیٰ سیٖنہٕ چھُ مژراوان۔ اور مےٚ کریو اوترٕ أکِس جایہِ ذِکر، بہٕ گٔیَس بِہار کِس أکِس ادارس منٛز، مدرسہ دارالمسلمین۔ تتہِ وُچھ مےٚ 450 بچہٕ پران۔ اور تٔمۍ ٲسۍ 300 حٲفظ کٔرمٕتۍ پوٗرٕ انڈیا پٮ۪ٹھ جمع۔ اور علماء ٲسۍ تقریباً 50 کٔرمٕتۍ جمع۔ اور ییٚمہِ ساتہٕ تتہِ کِس تٔمِس ہیڈس، پرنسپلس آیہِ دعوت دِنہٕ، تمہِ برونٛٹھ ووٚن تتہِ تٔمۍ ڈایس انچارجن، دوٚپُن، أمِس دعوت دِنہٕ برونٛٹھ حظ ونہٕ بہٕ کہانی اکھ۔ اسہِ گوٚو تعجب، یہِ کیازِ ونہِ کہانی؟ دوٚپُن، واریاہ ؤری برونٛٹھ ہسا اوس اکھ یتیٖم بچہٕ اکھ، سُہ گوٚو أکِس درسگاہس منٛز ایڈمِشن ژھانٛڈنہِ۔ بہٕ چھُس ونان، اللہ تعالیٰ ہن کوٗتاہ چھُ کٲشرٮ۪ن پٮ۪ٹھ رحم کوٚرمُت۔ ییٚلہِ تُہۍ بِہار گٔژھِو، یوٗ پی گٔژھِو، ییٚلہِ تتہِ وٕچھِو نا تُہۍ مُسلمانن ہٕنٛز حالت، مٲلی حالت تہِ تہٕ باقٕے تہِ، تۄہہِ باسہِ، تُہۍ ؤنِو پننِس پانس، أسۍ چھِ عربٕکۍ تہٕ کویتٕکۍ شہزادٕ۔ بہٕ چھُس بِلا مُبالغہٕ واللہ یہِ کتھ ونان۔ اللہ تعالیٰ ہن یۄس ییٚتہِ عنایت چھِ کٔرمٕژ، اَسہِ پَزِ اَتھ پٮ۪ٹھ رۄب سُنٛد شُکُر ادا کرُن۔ تِمو ووٚن تَتٮ۪تھ، بہٕ کرٕ انشاءاللہ أتھۍ پٮ۪ٹھ یہِ ختم، مےٚ وٕچھ یہِ نٮ۪مازِ ہُنٛد ٹایم ہیوٚتُن واتُن۔ أمۍ ووٚن، دوٚپُن، یہِ بچہٕ ہسا گوٚو درسگاہس منٛز ایڈمِشن نِنہِ، مگر درسگاہ والیو ووٚنُس، اَسہِ نہ چھُنہٕ کھٮ۪ن چٮ۪نُک انتظامٕے، أمۍ سُنٛد کھٮ۪ن چٮ۪نُک کُس کرِ؟ یہِ گوٚژھ گامُک کانٛہہ سا یُن، یُس مٹہِ ہے، بہٕ چاوناوَن صُبحٲے چاے، دُپہرس بتہٕ تہٕ شامس بتہٕ، ادٕ پرناوہوتھ أسۍ۔ ترٛٮ۪ن دۄہن بیوٗٹھ یہِ بچہٕ، اتہِ آو نہٕ گامُک کٕہٕنۍ تہِ أمِس کفالت کرِ۔ تتہِ چھُ یِہوے سسٹم۔ تٔمۍ سٕے بچس ایڈمِشن، ییٚمِس کانٛہہ گامُک مٹہِ ہے کھٮ۪ن چٮ۪ن۔ اتھ چھِ ونان تِم جاگیٖر۔ میں نے اس بچے کو جاگیر لیا ہے۔ یہِ چھُ پتہٕ 3 ؤرین پٔرۍتن، 6 ؤرین پٔرۍتن، أمِس چھُ یِہوے گرٕ کھیاونان چاوان۔ دوٚپُن، ترٛیٚیہِ دۄہہِ حظ آیہِ اکھ خوتوٗن اکھ، یہِ حظ چھِ اوور ایج، واریاہ ایجڈ۔ أمۍ ووٚن، دوٚپُن، ہے، ییٚتہِ ما کانٛہہ بچہٕ؟ بہٕ پالہٕ ہن سُہ، بہٕ نِمہٕ ہن سُہ جاگیٖر۔ دوٚپُن، ہے، سُہ یہِ یتیٖم بچہٕ، 6 ؤرین ہُنٛد بچہٕ۔ دوٚپُن، سوٗزِہُن یہِ مےٚ سۭتۍ۔ دوٚپُن، أمۍ نیوٗس بہٕ گرٕ۔ یُس یہِ بچہٕ نیوٗ أمۍ خوتوٗنہِ گرٕ۔ دوٚپُن، اَتہِ چھُ سُہ گاسہٕ پھوٗس کانٛہہ چھُنہ سُہ چھپر، مکان چھُنہٕ کینٛہہ، چھپر، سُہ گاسہٕ ہیوٗ آسان بنٲوِتھ۔ أتھۍ چھِ لٔکرِ ڈنٛڈ آمٕتۍ کھڑا کرنہٕ، تِم بانٛس وانٛس۔ تہٕ أتھۍ چھُ قُلُف دِتھ۔ دوٚپُن، أمۍ کوٚڑ اَتٮ۪تھ قُلُف، کُنٛز چندٕ منٛز أمۍ کھوٗل قُلُف اور یہِ ژاے اندر۔ أمۍ وٕچھ اَتہِ دسترخوانَس پٮ۪ٹھ بَتہٕ پلیٹ شیٖرِتھ۔ یہِ چھِ وَنان، گوٚبریا، یَتھ گَرَس منٛز چھَس بہٕ کُنی، مےٚ چھُیی نہٕ کانٛہہ۔ نہ چھُ مےٚ آل اولاد، نہ چھُ مےٚ مول موج، تہٕ نہ چھُ مےٚ کانٛہہ زینَن وول۔ بہٕ ہسا چھَس صُبحٲے نیران گٔلِیَن کوچَن منٛز بیٚچھنہِ، لُکَن ہٕنٛدٮ۪ن گَرَن گژھان بیٚچھنہِ۔ تٔتھۍ پٮ۪ٹھ چھَس بہٕ پَنُن روزگار چلاوان۔ وۄنۍ ہسا آسَتھ بہٕ آز پَتَن ژٕ تہِ أتھۍ پٮ۪ٹھ پالان۔ بہٕ ہسا چھَس ژےٚ ڈیلی تھاوان صُبحَس تہِ، دُپہرَس، شامَس غذا تیار۔ یہِ چھے کُنٛز، ییٚمہِ ساتہٕ یِوان آسَکھ، تَمہِ ساتہٕ ٲسۍ کھٮ۪وان تہٕ نیران ٲسۍ۔ تُہۍ سوٗنٛچِو، خاتوٗن کیٛاہ چھِ؟ أمِس چھُنہٕ کِہیٖنۍ تہِ، أمِس چھُنہٕ کانٛہہ زینَن وول۔ یہِ چھِ نیران بیٚچھنہِ پانہٕ۔ اور اَمہِ پَتَن چھِ دَپان، یہِ بَچہِ، یہِ پالہن، یہِ پَرِ ہے قرآن۔ اَمہِ پَتَن چھُ 6 ؤرِیَن یہِ بَچہِ اَتھ دارالعلومَس منٛز پَران، یہِ أمۍ سٕے خاتوٗن نِش کھٮ۪وان چٮ۪وان۔ اور اَمہِ پَتہٕ چھُ حافظ بَنان، اَمہِ پَتہٕ چھُ یہِ جان دیٖنی تعلیٖم رَٹان، اَمہِ پَتہٕ چھُ نیران یہِ، یہِ چھُ گژھان دِلہِ، بمبے، کَتہِ تام بَڑٮ۪ن اِدارَن یِوان پٔرِتھ۔ اور اَمہِ پَتہٕ چھِ أمِس بَجہِ آفر گژھان بمبیہِ یا باقین علاقن۔ یہِ أمِس چھُ پٮ۪وان یاد، دَپان، ہاں، اس خاتون کا مجھ پر قرض ہے، جس خاتون نے مجھے 6 سال پڑھایا، اس علاقے میں جا کر کے مجھے مدرسے کی بنیاد ڈالنی چاہیے، بچوں کو کھلانا پلانا چاہیے، تاکہ اس بوڑھی ماں کا قرض مجھ سے ادا ہو جائے۔ دوٚپُن، وہ اور کوئی نہیں ہے، ہمارا آج کا اس بزم کا جو ہے مؤسس شمیم اختر اصلاحی، یہ ہے وہ انسان جس نے اس بوڑھی ماں کے پاس 6 سال تک۔ اتہِ گٔے عجیب حالت۔ 300 بچہِ چھِ آمٕتۍ پوٗرٕ انڈیا پٮ۪ٹھ حافظ۔ اور آز چھُ 450 بچن چھُ سُہ تِمن کھیاوان چاوان، پرناوان تتٮ۪تھ اور تِہنٛز کفالت کران۔ تِم لوٗکھ چھِ ییٖژاہ کسمپرسی ہٕنٛدِس حالتس منٛز، ییٖتیٛاہ بچہِ پرناوان۔ اللہ تعالیٰ ہن چھُ اَسہِ سارنٕے دیُتمُت۔ أسۍ چھِ اللہ تعالیٰ ہن خۄشحال بنٲومٕتۍ۔ ربن چھِ اَسہِ ناز و نعمژٕ عطا کٔرمٕژ۔ لہذا گژھو أسۍ گژھو اور تتہِ وٕچھ اَسہِ بیٛاکھ بچہِ، 6 ؤرۍ ہُنٛد بچہِ، ییٚمۍ قرآن بوزنوو۔ اور تتہِ آو وننہٕ کہِ أمۍ سُنٛد یُس مول چھُ، یہِ ہسا چھُ ایکسیڈنٹس منٛز گُزریومُت۔ یہِ بچہِ ہسا کرنو صرف پننہِ ماجہِ حفظ۔ ماجہِ ہسا کرنو گرس منٛز، درسگاہس منٛز ترٛاونہٕ بغٲرٕے یہِ حفظ۔ لہذا اُمتس منٛز چھِ یہِ مثال موجود۔ الحمدللہ، اللہ تعالیٰ ہن چھُ اَسہِ سورُے کینٛہہ عطا کوٚرمُت۔ اَسہِ چھِ افرٲدی قوت، اَسہِ چھِ مٲلی قوت، اَسہِ چھِ علماہن ہٕنٛز قوت، اَسہِ چھِ کارکُنن ہٕنٛز قوت، اَسہِ چھِ طالب علمن ہٕنٛز موجود یہِ حظ بہتات۔ لہذا اَسہِ پزِ برونٛٹھ پکُن، اَسہِ پزِ پیش قدمی کرٕنۍ اور جماعتٕکۍ یِم خواب چھِ، یِم پزن اَسہِ شرمندٕ تعبیر کرٕنۍ۔ اللہ تعالیٰ کٔرِنۍ دُنیا آباد، رب العالمین کٔرِنۍ عقبہ آباد، رب العالمین کٔرِنۍ دُنیا تہٕ عقبہ آباد۔ أکۍ صاحبن 5000 رۄپیہِ دِتۍ اولاد صالح۔ تُہۍ کٔرِو اَسہِ دُعا۔ اللہ تعالیٰ، بہرحال یِمو چھُ دیُتمُت 5000 أکۍ صالح اولادن ہٕنٛدِ موٗجوٗبن، بیٚیہِ بٔچی ہٕنٛدِ نکاح خٲطرٕ 5000، اور بیٚیہِ چھُ دیُتمُت شفا یابی، شفا خٲطرٕ، دعایہِ شفا خٲطرٕ۔ أمۍ چھِ 2650 رۄپیہِ دِتمٕتۍ۔ أسۍ چھِ اللہ سبحانہ و تعالیٰ ہس دست بدعا، رب العالمین کٔرِنۍ أمِس شفاء کامل، اور ہُمِس تہِ کٔرِنۍ اللہ تعالیٰ آل اولاد صالح عطا، اور أمۍ سٕنٛز بٔچی ہُنٛد نکاح کٔرِنۍ اللہ تعالیٰ سہل تہٕ آسان۔ یِمو باقیو افرادو تہِ ییٚتٮ۪تھ پنٕنۍ عطیات چھِ وُنِس تام دِتمٕتۍ، أکۍ صاحبن 50,000، بیٚکۍ صاحبن تہِ 50,000، أکۍ چھِ سۄنہٕ سٕنٛز حظ وٲج دِژمٕژ، بیٚیہِ چھُ بیٚیہِ کوٚر دیُتمُت، یِتھَے کٔنۍ چھِ بیٚیہِ تہِ 5000، 2000، 1000، 1000، 10,000، 50,000، سیٖمَٹھ 2000 بیگ، ماشاء اللہ، 5000 بیٚکۍ صاحبن، تہٕ یِتھَے کٔنۍ بیٚکۍ صاحبن غلام 10,000، تہٕ بیٚیہِ یِمَے 2650۔ یِم چھِ عطیات وُنِس تام آمٕتۍ۔ أسۍ چھِ رۄبِ ذوالجلال والاکرامس زارٕ پار کران، رب العالمین یِہِنٛدۍ عطیات کر قبوٗل، رۄبا یِہُنٛد چندٕ کر قبوٗل، یِہِنٛدِس مالس کر برکت، یِہِنٛدِس اہل و عیالس کر برکت، اور یِہِنٛدٮ۪ن والدینن کر جنت نصیب۔ عرش والہِ آگہٕ یِم ییٚتہِ حاضرین مجلس، یِمن تہِ دِ توفیق مرکز حظ تربیت المعلمین والدعاة تعمیٖر کرنُک، اور امہِ خٲطرٕ پننہِ مالُک، پننہِ وقتُک، پننٮ۪ن مشورن ہُنٛد، پننٮ۪ن دعاہن ہُنٛد دِکھ توفیق کہِ یِم کرن یتھ تعمیٖر جلد از جلد۔ رۄبا، ضلع اسلام آباد، تحصیل اسلام آباد، حلقہٕ یہِ حظ یہِ بٹینگو، حلقہ کھنبل، رۄبا، ییٚتِکۍ سٲری افراد، یِم کرُکھ کامیاب تہٕ کامران۔ رۄبا، یِہِنٛدۍ اسلاف، تِمن کر مغفرت، یِہِنٛدٮ۪ن امواتن کر مغفرت، یِہِنٛدۍ زِندٕ تھاوُکھ استقامتس پٮ۪ٹھ، یِہِنٛدۍ بیمار، تِم کرُکھ شفا یاب، یِہِنٛدۍ بے روزگار، تِمن کر روزگار عطا، یِہِنٛدۍ بے نکاح، تِمن کر نکاح سہل تہٕ آسان، یِم یِمو منٛز بے ہدایت، تِمن کر ہدایت عطا۔ رۄبا، یِم چٲنِس فضلس اُمیدوار، أسۍ چھِ سٲری چٲنِس فضلس تہٕ احسانس اُمیدوار۔ عرشہِ والہِ آگہٕ، اَسہِ کر پننِس فضلس، پننِس احسانہٕ، رۄبا، اَسہِ کر پنُن فضل عطا، اَسہِ کر پنُن احسان عطا۔ رۄبا، ماہِ مبارکس منٛز کر اَسہِ پننِس رحمتس اُمیدوار، پننِس مغفرتس اُمیدوار، سانہِ گردن کر از نارِ جہنم آزاد۔ أقول قولي هذا وأستغفر الله لي ولكم ولسائر المؤمنين، إنه تعالى جواد كريم، ملك بر رب رؤوف رحيم. والسلام عليكم ورحمة الله وبركاته.